اسلام علیکُم. چوٗنٛکہِ آز چھُ جُمعہ تہٕ اَسہِ چھُ پَتہ کہِ جُمعہ دۄہ جُمعہٕچ چھِ واریاہ زیادٕ فضیٖلت، تہٕ یَتھ منٛز چھُ یہِ تہِ آمُت وَننہٕ کہِ سٲنۍ نبی صلی اللہ علیہ وسلمو چھُ فرمومُت کہِ جُمعہ دۄہ چھُ آسان اَکھ تیُتھ گٔر، اَکھ سُہ اَکھ موقعہٕ چھُ تۄہہِ مِلان یَتھ دۄہَس منٛز کہِ تَمہِ وِزِ یُس تُہۍ دُعا کٔرِو سُہ گژھِ اِنشاء اللہ قبوٗل، تہٕ مگر تَمہِ دُعا خٲطرٕ چھُنہٕ کانٛہہ خاص ٹایمِنٛگ آمٕژ وَننہٕ کِہیٖنۍ، ییٚمہِ خٲطرٕ اَسہِ اِختِلاف واریاہ چھِ کہِ علماء چھِ وَنان کہِ أڑۍ چھِ وَنان کہِ سُہ چھُ نِمازِ ہُنٛدُے ٹایم ییٚمہِ وِزِ نِمازِ جُمعہ چھِ پَران تَمہِ کہِ خُطبٕکۍ سٹاٹ گژھنہٕ پٮ۪ٹھ نِماز ختم گژھنَس تام یِم تہِ تُہۍ دُعا مٔنٛگِو تِم گژھن اِنشاء اللہ قبوٗل. کینٛہہ چھِ وَنان یِم 4 بَجہِ نِمازِ ہِنٛدۍ پٮ۪ٹھ شامَس تامَتھ یہِ تہِ أسۍ دُعا مَنٛگو تہِ گژھِ قبوٗل اِنشاء اللہ، مگر اَتھ منٛز چھُ اِختِلاف. تہٕ اَسہِ پَزِ دۄہ کِس دۄہَس دعا مَنٛگُن، ہمیشہٕ رُتُے وَنُن، دروٗد شریٖف پَرُن، صدقہ دِنۍ، تاکہِ اِنشاء اللہ خۄداے صٲب کَرِ اَسہِ تہِ اِنشاء اللہ اَسہِ پٮ۪ٹھ تہِ رحم تہٕ سانٮ۪ن گُنہَن کَرِ عفوٗ. آمیٖن.